آز وٕچھو مسجِدن ہُند حال، جُمعہ دۄہ جُمعہ دۄہ مولوی صٲب چھُ خۄطبہٕ آسان پَران، جوان چھُ آسان پٔتۍ کِنۍ موبایل چلاوان، تُہۍ وٕچھو کٔشیٖر ہُند حال، کٔشیٖر ہُند حال، کٔشیٖر ہُند حال، جُمعہس پٮ۪ٹھ چھِ آسان أڑۍ میچ وٕچھان، پَتہٕ ییٚلہِ تٔمِس نٮ۪برٕ کَنۍ وَنان میچ کوٚت ووت، سُہ وَنان سٲرٕے ڈِٹیل میچِچ، ژےٚ کَتہِ اوسُکھ، بہٕ اوسُس نہٕ أنٛدرٕ کَنۍ بوزان. أسۍ چھِ دیٖنَس سۭتۍ گِنٛدان، اَسہِ چھُ دیٖن مَزاق ژولمُت. محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وأملا متقبلا وشفاء من كل داء وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك من سواك. اللهم ارنا الحق حقا وارزقنا اتباعه. اللهم اجعل القرآن عظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا ربي ارحمهما كما ربياني صغيرا. ربي ارحمهما كما ربياني صغيرا. ربي ارحمهما كما ربيانا صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ چھُے دٔری یا رحمت یا الٰہی، ژےٚ چھُے دٔری یا رحمت یا الٰہی، مےٚ نِش چھُنہٕ کیٚنٛہہ بَجُز اَکھ روسِیٲیی، مےٚ نِش چھُنہٕ کیٚنٛہہ بَجُز اَکھ روسِیٲیی. رۄب عطا کَرٕ تَم پَنُن رحمت خۄدایا، عطا کَرٕ تَم پَنٕنۍ رحمت خۄدایا. پھَلیم گُل شَن ژَلیم سٲرٕے تَبٲیی، پھَلیم گُل شَن ژَلیم سٲرٕے تَبٲیی. اگر نَے چانہِ فضلُک ساتھ روٗدُم، اگر نَے چانہِ فضلُک ساتھ روٗدُم، بہ دُنیا روزٕ زَن بے آبہٕ مایی، بہ دُنیا روزٕ زَن بے آبہٕ مایی. ژٕ چھُ ہیٚمہٕ
داد رسی ہر آن ہر دم ہم داد رس ہر آن ہر دم چنش میان باپت چکھر چی نش میان باپت خور زمین آسمان مز کیسا زمین آسمان مز کیسا تسوری چانی کد رتش گوئی سوری چانی کد ردج گوہی اللہ تعالیٰ سن بے شمار حمد و ثنا حمد و تعریف تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ بے سن بیش بہا درود سلام درود عظمت برذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سن فضل تو احسان اکس عظیم رتس قریب ان ول یت ون ماہ رمضان یم خطر سلف شن رتن دعا کرن پروردگارا اچھی مانگن اچھی زار پار کرن اس کر ماہ رمضان اندر داخل انہیں شن رتن سلف دعا کرن ام خطر اور اس ازکی پہ ام خطر کوشش کریں جد جہد کریں ام خطر تیاری کریں امچ استقبال ونو ماہ رمضان کیا اس نش تقاض کرن اللہ تعالیٰ گڑ قرآن مجید سندر فرماون وما تشاؤون الا ان یشاء اللہ رب العالمین انسان روی زمین پہ واریہ مشور کرن واریہ فیصلہ جات کرن لیکن انجام تی یون فیصلہ سوئی صادر سپدن عملاون تی یون یہ حضرت رب العالمین جل شانہ اور امی مشہور حدیث مبارک شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان شور تیل یل انسانس عقید درست آس نماز تیل قبول یل شرک آس حج تیل قبول یل شرک آس صدق خرات تیل بجر تھاون یل شرک آس گڈ گس انسانس فکر تارن شرک تو توحید اللہ تعالیٰ گس پت منگن پروردگارا مے تور وین فکر مے دی وین توحیدس پٹھ پکنک عمل کرنچ توفیق اگر انسان عبادت آس کرن لیکن سچ آس شرک یہ گو کرنجلی کرنجلی آب سار نہ رمضان قبول نہ حج قبول نہ صدقہ خیرات قبول نہ نماز قبول بیسک چیز سہ توحید حدیث مبارک شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم امی ون ام شخصن ون امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم یہ کن سات ونان
پشراو مےٚ تہٕ میٲنِس رۄب العالمیٖنَس. أمۍ شخصن تہِ ؤنۍ یِژھٕے ہِش کَتھا. أمۍ ووٚن ماشا اللہ وشیٖتا. نہ حظ ییٚلہِ ییٚژھِ پروردِگار بیٚیہِ ییٚژھِ محمد رسول اللہ صلی اللہ علیہ وسلم. وٕچھو اَسہِ تہِ چھُ یہِ شُرٕ گژھان. أسۍ حظ ٲسۍ یِم توحیٖد وَنان, یِم توحیٖد زانان, یِم تہِ دَپان کُنہِ کامہِ مُتعلق پِشراو رۄب العالمیٖنَس بیٚیہِ پِشراو مےٚ. اَسہِ تہِ گژھن یہِ زبٲنۍ منٛز نیٖرِتھ. تُہۍ وٕچھِو أمۍ شخصن أمِس أمۍ ووٚن یُتُے, دوٚپُن ماشا اللہ وشیٖتا. نہ حظ ییٚلہِ ییٚژھِ پروردِگار بیٚیہِ ییٚلہِ ییٚژھِ کُس محمد رسول اللہ صلی اللہ علیہ وسلم. حتا کہِ أسۍ چھِ زانان نرم دِل اوس, نرم طبیعت اوس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. رسول اللہ صلی اللہ علیہ وسلم ٲس نہٕ شرارت کھسان ییٚلہِ تہنٛزِ ذٲتی زندگی پٮ۪ٹھ حملہٕ اوس گژھان, ییٚلہِ تِہنٛدِ جسمہِ مُبارکس کَنہِ لایق. عقل چھِ وَنان شرارت گٔژھ تِمن اَمہِ ساتہٕ کھسٕنۍ ییٚلہِ تومت لٲجِکھ حضرت عایشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہاس, شرارت گٔژھ تِمن اَمہِ ساتہٕ کھسٕنۍ. لیکِن تُہۍ پٔرِو سیرت مُبارک, شرارت ٲس نہٕ کھسان رسول اکرم صلی اللہ علیہ وسلم. تِم ٲسۍ نرم طبیعت, تِم ٲسۍ نرم دِلہِ مُبارک تھاوان وٲلۍ اِنسانَس تام, بٔلکہِ ٲسۍ تِم یوٗت نرم طبیعت. اِنسانن ہٕنٛز کیاہ چھِ کَتھٕے, جانورن مُتعلق تہِ چھُ آمُت. کیٛازِ فرماوان ابوٗ داوٗدس انٛدر حضرت عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ, دپان بہٕ اوسُس با محمد رسول اللہ صلی اللہ علیہ وسلم, سوارِ پٮ۪ٹھ اوسُس سوار, اَمہِ پتہٕ وٲتۍ سوارِ پٮ۪ٹھ بۄن حضرت رسول کریٖم صلی اللہ علیہ وسلم. یہِ چھُ دیٖنی رحمت. أسۍ کۭتیاہ خۄش قٕسمت چھِ, أسۍ چھِ دیٖن اَپناوَن وٲلۍ, عملاوَن وٲلۍ, پالَن وٲلۍ. ؤنۍ تَن لُکھ کیٛاہ وَنہِ. فرماوان اَتھ باغَس اَندَر ییٚلہِ ژاے اَنصٲرۍ سٕنٛدِس باغَس منٛز حضرت رسول کریٖم صلی اللہ علیہ وسلم, اَتہِ اوس اوٗنٹ, یِہوٚے اوٗنٹ آو, أمِس چھُ چشمو اوٚش وَسان, أچھو اوٚش وَسان. أمِس تھوٚو پَنُن دستہِ مُبارک پٮ۪ٹھٕ رسول اکرم صلی اللہ علیہ وسلم. أمِس اوٗنٹَس تھووُکھ پَنُن دستہِ مُبارک پٮ۪ٹھٕ اور اَمہِ پَتہٕ کوٚرُکھ اعلان, من رۄب حاضل جمل لِمن حاضل جمل. ہے أمۍ سُنٛد مٲلِک کُس, یہِ اوٗنٹ کٔمۍ سُنٛد؟ رسول کریٖم صلی اللہ علیہ وسلم ییٚلہِ بیان کوٚر, اکھ انصٲر مُسلمان آو, أمۍ دوٚپ فقال لی یا رسول اللہ صلی اللہ علیہ وسلم, یہِ حظ میون یا رسول اللہ, یہِ اوٗنٹ حظ میون. نبی کریٖم صلی اللہ علیہ وسلمن فرمووُس, قال افلا تتقی اللہ فی هذه البهیمۃ. ہیو یِمن جانورن مُتعلِق پرٛژھِو رۄب العالمیٖن. اوٗنٹن ہا کٔر شِکایت, دوٚپُن کٲم چھُم ہیوان برابر, غذا چھُم دِوان کم. یہِ چھُ جانورن ہٕنٛدۍ حقوٗق ہیٚچھناوان رسول کریٖم صلی اللہ علیہ وسلم, جانورن ہٕنٛدۍ حقوٗق, جانورن سۭتۍ رُت سلوٗک, جانورن ہٕنٛدۍ حق وٲلِو نکھٕ. اوٗنٹن کٔر شِکایت, کٲم ہا چھُم برابر ہیوان. مےٚ چھُ غرض وَنُن, نرم دِل اوس محمد رسول اللہ. لیکِن ییٚلہِ مُسلمانن ووٚن ماشا اللہ وشیٖتا, ییٚلہِ حظ ییٚژھِ پروردِگار بیٚیہِ ییٚژھِ محمد رسول اللہ صلی اللہ علیہ وسلم, رٮ۪وایتن اندر آمٕتۍ غضب نا گٔے محمد رسول اللہ. ییٚلہِ اَمہِ ساتہٕ چھِ غضب ناگ گٔمٕتۍ, کیٛازِ یہِ چھُ شِرک. شِرکہٕ کِس معاملس منٛز نہٕ کَمپرومایز, شِرکہٕ کِس معاملس منٛز نہٕ برادٔری, شِرکہٕ کِس معاملس منٛز نہٕ أڑ ہن چٲنۍ تہٕ أڑ ہن میٲنۍ, شِرکہٕ کِس معاملس منٛز نہٕ پوٚپ, شِرکہٕ کِس معاملس منٛز نہٕ ماس. نہ نہ یہِ چلہِ نہٕ کیٚنٛہہ. شِرک چھُ شِرک.
ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم أمۍ وَنیو یِژٕے کَتھ، پِشراو رب العالمیٖنَس، بیٚیہِ پِشرووُم ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، رٮ۪وایتَن اَندَر چھُ آمُت نبی کریم صلی اللہ علیہ وسلم فرموُس اجعلتنی للہ ندًا قل ما شاء الله وحده. اے میانہِ یارا، یہِ کیاہ ووٚنُت ژےٚ؟ کوٚر ژےٚ بہٕ رب العالمیٖنَس مُقابلہٕ کھڑا. اے میانہِ یارا، یہِ نا کری برداش محمد رسول اللہ صلی اللہ علیہ وسلم. یا گوٚو شرکوت کرُن رب العالمیٖنَس سۭتۍ، اَتھا ووٚن شِرک حضرت رسول کریم صلی اللہ علیہ وسلم. فرمویس وۄنۍ کر توبہٕ، اجعلتنی للہ ندًا قل ما شاء اللہ وحدہ. معاف کری رب العالمیٖن، معٲفی دی رب العالمیٖن، ییٚلہِ ژٕ پنٛنہِ زبٲنۍ وَنکھ یژھن وول چھُ انجام اَنن وول چھُ صرف رب العالمیٖن. مسلمانو، أسۍ چھِ زانان، أسۍ ہیٚچھنٲے زندگی ہِنٛدِس یَتھ أسۍ وَنان چھِ من المہدی الی اللحد، ماجہِ ہِنٛدِ زٮ۪نہٕ پٮ۪ٹھ مرنَس تام، مرنہٕ پتہٕ. أسۍ ہیٚچھنٲے سورُے حضرت رسول اکرم صلی اللہ علیہ وسلم. اِنسان گژھِ کوٗشِش کَرٕنۍ، أسۍ چھِ گنٛٹہٕ بجے چھِ کٲنٛسہِ زٕ گنٛٹہٕ یَتھ سۭتۍ لَگان، یُس پایدَل نیرِ تٔمِس لَگن زٕ گنٛٹہٕ تہِ یوٚت واتنَس، پَتہٕ جُمعہ اِختِتام گژھنہٕ پَتہٕ پَنُن گَرٕ واتُن. اللہ بَچٲیِن، اَسہِ گوٚژھ یوٚت وٲتِتھ کینٛژھا پَلہِ پیوٚن. جُمعہَس اَندَر یِتھ گوٚژھ نہٕ اَسہِ تِم چیٖز گژھٕنۍ ییٚمہِ سۭتۍ سون جُمعہ نۄقصانَس اَندَر پیٚیہِ. رسول اکرم صلی اللہ علیہ وسلم فرمو، اذا سمعت امامك يتكلم فانصت على يف يفرغا، اذا سمعت امامك يتكلم. فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ امام لاگہِ خۄطبہٕ دیُن، ییٚلہِ خۄطبہٕ گژھِ شروع، فرمو رسول اللہ صلی اللہ علیہ وسلم، فانصت حتا یفرغا، تُہۍ ٲسۍزیو ژھۄپہٕ کٔرِتھ بیٚہوان. تُہۍ وٕچھِو سانٮ۪ن مسجِدن ہُنٛد حال، ییٚلہِ جُمعہ چھُ آسان گۄڈٕ چھُ مۄکلاوان مولوی تقریٖر کٔرِتھ، اَمہِ پَتہٕ چھُ وۄتھان اوقاف صدر، اَمہِ پَتہٕ چھُ گامُک مۄقدم وۄتھان، اَمہِ پَتہٕ چھُ گامُک چوکدر وۄتھان، اَمہِ پَتہٕ چھُ آسان لاجہِ سنٛبھالٕنۍ، اَمہِ پَتہٕ چھُ آسان وَتھ صاف کَرٕنۍ، اَمہِ پَتہٕ چھُ آسان کانٛہہ معاملہٕ ڈِسکَس کَرُن. یہِ چھُ سون جُمعہ. لیکِن مسلمانو، فرمو رسول کریم صلی اللہ علیہ وسلم، میانیو اُمتیو، ییٚلہِ جُمعہ آسہِ شروع گژھان، ییٚلہِ خۄطبہٕ آسہِ مولوی صٲب شروع کَران، فرمو رسول کریم صلی اللہ علیہ وسلم، اے جُمعہ سَنٛدَر یِنہٕ والیو، تُہۍ ٲسۍزیو خاموش روزان توٚتام یوٚتام مولوی آسہِ خۄطبہٕ کَران اِختِتام. اَتھ کۭژاہ اہمیت چھِ، اَتھ کۭژاہ فضیٖلت چھِ. اور مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلم، صحیح ابن حبان کی حوالہ آمُت، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہوے ژاو مسجِد اندر خۄطبہٕ بوزنہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم. خۄطبس دوران گوٚو أمِس کیٚتھ تام مسلہٕ کھڑا، أمِس چھُ خۄطبس اندر، أمِس چھُ مسجِد اندر پانس لڑِ بِہِتھ عبید بن قیب رضی اللہ تعالیٰ عنہ. عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ أمِس پرژھان خۄطبس رِلیٹِڈ، خۄطبس مُتعلق. یہِ چھُ صحابی رسول صلی اللہ علیہ وسلم عبداللہ بن مسعود رضی اللہ، ییٚمِس مُتعلِق فرمو رسول کریم صلی اللہ علیہ وسلم، اگر قرآن آسوٕ ہیٚچھُن سُہ ہیٚچھو أمسٕے نِش. یِہوے بیوٗٹھ جُمعہ دۄہ پَنٕنِس بٲیِس لَڑِ، ییٚمِس ناو اوس عبید بن قیب رضی اللہ تعالیٰ عنہ،
أمسي لاید بیوٹ جمعہ دو پاتھوس ونن خطبس متعلق کتا آیتس متعلق کتا سورس متعلق مے ونتا امیک شان نزول کیا چھ یم ناز اس مسجد من پن پراپرٹی ہز کتھ کرن یم اس کاربار اچ کتھ کرن یم اس سلا کلا کرن آج وچھو مسجد ہن حال جمعہ دو جمعہ دو مولوی صاحب چھ خطبہ آسن پڑن جوان آسان پت کن موبائل چلاو تھی وچو حال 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 جمعہ پہ آسان اڑ میچ وچن پہ تم نبر کن ون میچ کت ووت سہ ون سر ڈیٹیل میچ ٹھیک اس بہت اندر کن بوز اس دینس ست گند اچھے دین مزاق زون عبی بن کعبس پرسن عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ دشوئی جلیل القدر صحابی خطبس متعلق قرآن کس آیس متعلق چس پرسن عبی بن کعبن ہوس اشار چھپ کر خطب چل اشار ہونس تم نے چھپ کر ای ون امس کہین جواب یل خطبہ گو اختتام نماز گئی اختتام یہ لوگ امس نبر کن ون عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ اے عبی بن کعب چکیا چھ میون ملال چکر اس نے کتھ چ پرساوی مے کس تام مسئلہ اندر کن چ دیت نے جواب عبی بن کعب لوگس ون ہے بہ ون چ اک بڑ کت اک مے باسن چ کورت آز پن جمعہ نقصان آز گو چنس جمعہ نقصان ام دس دلیل تم نے سر خطبس دوران کت تھی وچو جمعہ خطبس کتا اہمیت جمعہ کتا فضیلت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ام یہ مسئلہ بوز مین جمعہ گو نقصان دپن بہ پرسن وی عبی بن کعبس بہ پرس مسل محمد رسول اللہ صلی اللہ علیہ وسلم ام پت آو در خدمت رسول اکرم صلی اللہ علیہ وسلم اے عظمت والی پیغمبر صلی اللہ علیہ وسلم دوران خود بہ پرسا مے عبی بن کعبس مے ونیس مے ون تو قرآن کس یت آیت شرح مے ون تو یہ سورہ مبارک کر چھ نازل گومت مے حض کور کلام لیکن تمہوں اشارن چھپ کر ون اس نبر درائے تم دن چنس جمعہ گو نقصان بہت آس تہندس خدمت اندر کیا مین یارن ونس صحیح یا رسول اللہ صلی اللہ علیہ وسلم فرمویس صدقہ عبیون صدقہ عبیون اتی عبیین عبی بن کعبن چھ پوز ونمت عبی بن کعبن ون پوز عبی بن کعب سن کت کر تسلیم اس یہ کلام کورت ام سی ووت چن جمعہ نقصان پرسان کیا قرآن مجیدس متعلق پرسان کیا قرآن کی سور کر نازل گومت اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چن جمعہ گو نقصان مسلمانو اس موبائل چلا اس پن پریشانی ست آسن پان وی دربار کرن مسجد اندر دپن نا جمعہ پورم ناز ربس منگم تم کورم نا عطا گوڈ چھنا اس پن بیبی مشک ہن اما چھ واقعی ون جمعہ پرن اما چھ جمعہ حق کرن ادا اما چھ سنت مطابق جمعہ پرن خاطر یون رسول کریم صلی اللہ علیہ وسلم فرموس اے عبداللہ بن مسعود رضی اللہ عبی بن کعبن ون پوز یہ کر تسلیم یہ پز یور یعنی کلام کرنس تو اجازت قرآن آئی پرسنس تو جمعہ کس خطبس دوران اجازت ون کت اجازت ون وت اوقاف صدر ون وت گامک چوک در ون وت گامک پھلوئن تو پھستن اگر نہ ہیس کرو اللہ کرے رحم یت قومس کن سات گھس نہ مستورات کھسن اعلان کرنے خاطر ام قومن وچھ پت پرد کی مسلمانو
بیاکھ گُزٲرِش چھم، سُہ گوٚو مُسلِم اِبنِ ماجا تہٕ ابوٗ داوٗد، یَتھ چیٖزَس پٮ۪ٹھ تہِ چھِ عمل اَسہِ کَم. سُہ گوٚو حدیٖثِک مُبارکٕکۍ الفاظ چھَن جابِرٮ۪ن اَن رُجَلَن جا یوم الجمع وَن نبی صلی اللہ علیہ وسلم یختبو، جُمعہ دۄہ آو شخص خۄطبہٕ چھُ پَران محمد عربی صلی اللہ علیہ وسلم. مےٚ ووٚن مسجِد بناونَس چھُ آسان مقصد وَ اَن المساجد للہ فلا تدعوا مع اللہ احدا، مسجِد چھُ بناوان اَمہِ خٲطرٕ اَتہِ گوٚژھ اِنسان ہیٚچھُن کیٚنٛہہ، اَتہِ گژھو نہٕ أسۍ تنقیٖد کَرٕنۍ، اَتہِ گژھو نہٕ أسۍ کٲنٛسہِ دستار والٕنۍ، اَتہِ گژھو نہٕ أسۍ کٲنٛسہِ ہِنٛدِس عزتَس کھِلواڑ کَرٕنۍ، بٔلکہِ چھُ پَنُن پان بَچاوٕنۍ، پَنٕنۍ یار بَچاوٕنۍ، پَنٕنۍ سامیٖن بَچاوٕنۍ اَز نارِ جہنم. جابِر فرماوان رضی اللہ تعالیٰ عنہ، جُمہُک موقعہٕ چھُ خۄطبہٕ چھُ پَران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان اَتھ دوران آو اَکھ شخص، جُمعہ خۄطبَس دوران آو اَکھ شخص مسجِد اَندَر تہٕ لیکِن خطیٖب چھُ خۄطبہٕ چھُ پَران اِمام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم. یہِ شخص آو اورٕ، یہِ بیوٗٹھ سیٚودُے پَتھر، یہِ شخص آو اورٕ، یہِ بیوٗٹھ سیٚودُے مسجِد منٛز پَتھر، لیکِن خۄطبہٕ چھُ پَران محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ یہِ وٕچھ رسول کریٖم صلی اللہ علیہ وسلمن، أمِس کُن گٔے مُخاطب، اصلیت یا فلان، اے فلانا پَتھر بیٚہنہٕ والا، ژےٚ پٔرتھا نٮ۪مازِ زٕ رکٲژ؟ تُہۍ وٕچھِو یِمن نٮ۪مازٮ۪س دۄن رکٲژن کۭژاہ اہمیت چھِ. رسول کریٖم صلی اللہ علیہ وسلمن ووٚن أمِس خۄطبس دورانٕے، ہیو پَتھر بیٚہنہٕ والا، ژےٚ پَرتھا زٕ رکٲژ نٮ۪ماز؟ أمۍ دوٚپ کال اللہ. دوٚپُن مےٚ نہ حظ پَرِ یا رسول اللہ صلی اللہ علیہ وسلم. فرمویس کال کُم فرقہ؟ فرمویس گوٚبرو، وۄتھ تھوٚد زٕ رکٲژ پَر نٮ۪ماز. أمِس اوس ناو یُس تُہۍ زانان چھُو حضرت سلیٖق گتلانی رضی اللہ تعالیٰ عنہ، سلیٖق گتلہ گتفانی رضی اللہ تعالیٰ عنہ، یعنی خۄطبس دورانٕے کوٚر یہِ کھڑا رسول کریٖم صلی اللہ علیہ وسلمن، فرمونس مہ بیٚہہ توٚتام پتھر، گۄڈٕ پر زٕ رکٲژ نٮ۪ماز. اور امہِ پتہٕ فرمو اُمتس حضرت رسول اکرم صلی اللہ علیہ وسلم، اسہِ کیاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ فرمو سل رکعتین و تجاوز فیهما ثم اقبل علی الناس قال اذا جاء احدكم والامام يخطب فليصلي رکعتین يتجاوز فیهما. میانیو مقتدیو، میانیو امام مانن والیو، اے میانیو اُمتیو، ییٚلہِ جُمعہ دۄہ ٲسِو مسجِد منٛز یِوان، اِمام آسہِ خۄطبہٕ پَران، بیٚہوان ٲسۍزیو نہٕ توٚتام، گۄڈٕ ٲسۍزیو پَران حلقہٕ زٕ رکٲژ نٮ۪ماز. جُمہٕکۍ حوال، اکثر لُکھ اورٕ یِوان سیٚودُے بیٚہوان، اورٕ یِوان سیٚودُے بیٚہوان، لیکِن فرمو رسول کریٖمن صلی اللہ علیہ وسلم، میانیو اُمتیو، توٚتانہ ٲسۍ بیٚہوان یوٚتانہٕ زٕ رکٲژ آسٮ۪کھ حلقہٕ پَران، اگر اِمام آسہِ خۄطبہٕ پَران، اگر خۄطبہٕ آسہِ وۄنۍ شروٗع کَرنَے ژےٚ ہیٚکِکھ زیادٕ تہِ پٔرِتھ. مُسلمانو، رٮ۪تھ چھُ یِنہٕ وول ماہِ رمضان، تُہۍ وٕچھتو سون دُعا تہٕ رِزقہِ حلال، دُعاہَس یُس قبوٗلیتُک گۄڈنیُک شرط چھُ سُہ گوٚو رِزقہِ حلال. لیکِن حدیٖث مُبارک چھُ، وٕچھو اُمتَس کیاہ چھُ تعلیٖم و تربیت، کِتھ کٔنۍ چھِ اَسہِ ہیٚچھنٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم. حدیٖث مُبارک چھُ ابوٗ داوٗد کِتاب اللباسَس اَندَر، اکھ شخص آو رسول کریٖم صلی اللہ علیہ وسلم سٕنٛدِس خدمتَس اَندَر، لیکِن مُسلمانو، ییٚلہِ یہِ شخص آو، أمِس اوس لِباس ژھیوٚنمُت،
أمس اوس لباس پرون وچھو ہیچن کیا چھو اللہ أمس اوس لباس پرون أمس اوس لباس چھنمت اگر ایس آسو سون جواب آسے زن چھینی کہیں اس ونوس نا ایمی آئی ایس دبوس اے مند چھوئی چھا ہے گووی کیا چھا اللہ تعالیٰ کرے رحم اس کرو أمس سے گفتگو تمہیں آج یہ کرو اس گوڑ خجل خار لیکن وچھو اسلام کیا چھو تمیز ہشناو وچھو پیغمبر اکرم صلی اللہ علیہ وسلم سن سیرت کیا چھو اس تمیز تو طریق ہشناون یہ شاکت آو أمس سے چھنی مت پالو لگ أمس سے پرین پالو لگ یلی آو أمس کن پہ نظر رسول کریم صلی اللہ علیہ وسلم أم کر أمس کیا سوال گوڈنک سوال کورنس اے شخص اللہ کا مال مال چھ یا گھر کیا کت کن چھ ہشناؤں رسول اکرم صلی اللہ علیہ وسلم اللہ کا مال ہے مال چھ یا کیا أم دب کالن نام اہن یا رسول اللہ صلی اللہ علیہ وسلم انہیں سوال اس غربت مس غربت کس پس منظرس منسی لباس لگ لیکن سوال کورس رسول کریم صلی اللہ علیہ وسلم اللہ کا مال اے جوانہ مال چھیا کین دپن کال نام مالدار چھس یا رسول اللہ صلی اللہ علیہ وسلم قال من ای المال کس مال چھ کم قسمک مال چھ رسول کریم صلی اللہ علیہ وسلم سوال کورس دپن من کل المال قد اتانی اللہ تعالی دپن مے آز مال گرہ کرم رب العالمین مے آز ربن باغ سوزمت مے آز ربن اونٹ سوزمت مے آز ربن گڑ سوزمت بہ چھس ربن مالا مال کورمت سوال کم انداز پرسس رسول کریم خبر غریب ما چھ غربت کی وجہ میں چھس پالو پرون لیکن امی کورس سوال رسول کریم صلی اللہ علیہ وسلم دپن مے حض رب العالمین پریت رنگ یاری کرمت مے حض ربن باغ سوزمت مے حض ربن گاڑی سوزمت مے حض ربن اونٹ سوزمت مے حض ربن اولاد سوزمت بعد چھس پریت خصیت رب العالمین کورمت مالا مال فرمویس قال فیضا عطاک اللہ مالن یل چھ رب العالمین گرکھ چھ کرمت یل چھ ربن یاری چھ کرمت یل چھ ربن مالا مال چھ کرمت فرمویس پھل یور اثر تیل نے شبی یہ گئی مندش کوشر پوش تیل اتھ ونن یہ گو من چھاون اگر کوشر پلو آسے پتی جمعہ دو تی سوئی پلو لگی چھس گانس من چائن کت بوزیو اس چھنا عادت گومت اس چھ گانس من تہ سوئی لاگن امام دس تہ سوئی لاگن اس چھ پنن پان چھلن ڈلن کر یل اس مہرا سال سج گچھ یل ورس سج گچھ یل پشلی پیدا چھ لیکن تہ وچھو رسول اکرم صلی اللہ علیہ وسلم فرمو امس ہے یہ گئی تیل شرم یہ نہیں شبی تیل یل چھ ربن یس گرکھ چھ کرمت یاری چھنے کرمت اللہ تعالیٰ چھ خوش گچھن یل تہند نعمت فضل آثار آسن چانس جسمس پہ وچھو اسلام کیا چھ ہشناون امہ پتہ فرمو بیاکھ حدیث مبارک حضرت رسول کریم صلی اللہ علیہ وسلم یہ چھ ابو داؤد اندر فرمو ما علی احدکم ان وجد ساعتا آیت خز صوبین لیوم الجمعہ غیر اے میانے امتیو اگر طاقت آس اے میانے امتیو اگر طاقت آس اگر رب آس یاری کرمت جمعہ خاطر ایزو اکھ لباس الگ تھاون جمعہ خاطر ایزو مخصوص لباس تھا جمعہ دو ایزو رت لباس لگت مشک ایزو ملن عطر ایزو ملن رت لباس ایزو لاگن اگر گنجائش اس ہوئے ایزو چھلت لاگن یہ جمعہ کی آداب یہ جمعہ کے اصول ہچناون
حضرت رسول کریم صلی اللہ علیہ وسلم امہ پتہ حدیث مبارک صحیح مسلم کتاب زکات سند یعنی حلال تو حرام ماہ رمضان اندر پتہ اسم چیز پہ بوزن اس کرو گوڑے تیاری یعنی رزق حلال بیسک رزق حلال بیسک یہ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم اگر انسان کا حلال کام کرے جائز طریق تک اجر اگر یہ کام انسان شریعت نبر کرے ات پہ سزا صحیح مسلم اندر حدیث مبارک رسول اکرم فرمو صلی اللہ علیہ وسلم فرمو ہوا فی بضع احدکم صدقۃ قالوا ایات یخدنا شہوتہ یل انسان نکاح کران یل انسان نکاح کران نکاح کرنے پتہ یل مرد پنہ گھر واجن نزدیک گھن وچو شریعت رسول اکرم فرمو صلی اللہ علیہ وسلم تہندس نامہ اعمالس اجر لیکھن صدقک ثواب لیکھن تہندس نامہ اعمالس ان نکاح نکاح کرن پتہ اس پنس گھر بچس نزدیک گھن فرمو رسول اکرم صلی اللہ علیہ وسلم فرموک تہندس نامہ اعمالس صدقہ لیکھن صاحب الکبار قرا رضا رسول اللہ ویکون له فیها اجر ناز پن نفس خواہش پور کر ات لیک حض اجر اس رب العالمین فرمونک ات لیک نام اعمالس صدقک ثواب رب العالمین اے میانو یارو اگر کا شخص یہ کام کر نکاح ورائی وچو کت کن ہچن صادق المصدوق پیغمبر محمد رسول اللہ اگر یہ کام انسان کر نکاح ورائی اے میانو یارو تمس کیا لیکن فرموک تمس حض یہ بدکاری لیکن یا رسول اللہ صلی اللہ علیہ وسلم امہ پتہ کور یہ واقعہ بیان حضرت رسول کریم صلی اللہ علیہ وسلم اگر وہ انسان امہ بدکاری نش بچ اجر کیا دیس پروردگار بوسس وچن راوی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ دپان یہ واقعہ واریاہ لٹ کورمت بیان محمد رسول اللہ صلی اللہ علیہ وسلم بجے خطیب کان حدیث دوم لٹ تریم لٹ چورم لٹ بیان کران میل صبح پور عبداللہ بن عمر فرماور رضی اللہ تعالیٰ عنہ دپان مے یہ واقعہ بوزمت واریاہ لٹ از زبان درفشان محمد رسول اللہ یعنی اکی لٹ نی کی مے واریاہ لٹ بوزمت اور واقعہ کیا اس تہ تو بوزمت سہ جوان یہ بنی اسرائیل آج شکایت آج شکایت جوان نش قدی یہ مالس تکلیف یہ ماجہ تکلیف یہ بستی تکلیف حتاکہ کھان گام زیادہ بدنام پت اچول کن باغوی اور مسلمان مین گزارش اوقاف ات لگان ٹرسٹ لگان ذمہ دار ات لگان پولیس ات لگان تحصیلدار ات لگان کت چیز ان چیزن تھو نظر گزر وانن پہ وچو خبر شراب بہ کن اچھا ان چیزن سنان اہن مسجد من شام بہان حمامس من ہے دپان فلان سن نوٹ شراب کنان کنس گو غرتھا ہیر بابس ونس خاندارس ونس اگر یہ ون ہے شر اہلس مشید گھن ہے گام گھ پاس ساری گھن یکجٹ ہے پکو گھر گھوس امہ سات گئی برادری امہ سات گئی اتحاد
اگر نہ کانس مز رات کر یہ کورک تان تان یہ کورک کن کن امس سی گو سوشل بائیکاٹ اگر ام شرائط ست سن بات دت خوج تالس مولوی تالس میڈیا تالس پولیس تالس تحصیل دار تالس گو کیا کفل گناہ کران امس متعلق آمت کہین گناہ چھن ترومت لیکن سبب بنوس امس کفلس اس نظر اکس پہ بجن اک دہ ملس موقع کفلس ملو موقع گناہ کرن یل گناہ کرنے خاطر تیار ہو ات مختلف روایت ام ومس یہ خاتون کرتا دار درواز بند یہ دین دار امس اس تربیت ام دس اوا ساری درواز کریم بند وی گو اخ درواز ہوں بند کر دس کس درواز یت ساری کٹھس درواز بند دس یل واحد القہار سن درواز سہ بند گا نہ سہ راتس بند گا نہ دہلی بند گا اور بے روایتن اندر آمت یل خاتون گئی گناہ کرنے خاطر تیار امس چشمہ اوش وس کفل لوگس ون خاتون تاز ودان چی آج گوڈنک لٹ گناہ کر بس رات دہ گنہان اندر دس کفل یہ سہل یت گناہس یہ مزہ بے شک دہ منٹ پندہ منٹ مزہ لیکن یہ گناہ کرنے پتہ ہمیشہ کھجل کھاری زندگی گزارن اے کفل ثت مے کھڑا گھن رب سندس دربارس تت ما گسو ذلیل خار تت ما گسو رسوا تت ما دب رب یہ کیا گو تت کس بت ہت گو کفل وی روز مین کت بلجس غربت یت تاس میا مے غربت میال ٹھٹ ٹھٹ یہ گناہ کرنا لیکن کفلا کھوج پروردگار دشوئی گو رسوا تو کھجل خا رب سندس دربارس اندر حرام نش پن پان بچا اس ماہ رمضان تیاری یہ کر پن گرا آباد ہمسائے سن خیال تھو بس یہ دکاندار بس یہ دکاندار ان دہن ہند چیز ہتس کنو دب ماہ رمضان نہ گو ملاوٹ گو نی مسلمانو کفلس واز پران یہ قریب کور کفل اخ دہ ان وول یل ات مے واحد القہارس برو کر کھڑا گھن اور یت گنہ کس پاداش سندر گو تو دس ذلیل خار کفلن سوچ دون مے آز گوڈنک لٹ اس خاتون وچ بس دہ رات گنہان پہ آن کی تربیت تھی آن نصیحت تھی گھن آن طریقہ اور یہ کفل ام یل بوز یہ الفاظ ام دس ہمشیرا یہ مے ٹھے دتمت تھی معاف کر لیکن اے ہمشیرا روزم گواہ ہمشیرا روزم گواہ مے عمر گناہ کرم لیکن ہمشیرا روزم گواہ ون کفل کران پزی توب در دربار حضرت اللہ ہمشیرا روزم گواہ ام پہ درائے امت کور یہ ہمشیر ات راتس اندر گزرو کفل فرمو محمد رسول اللہ صلی اللہ علیہ وسلم مسلمانو فرمو رسول کریم صلی اللہ علیہ وسلم یعنی حدیث کے الفاظ فرمو ان اللہ قد غفر للکفل ہے مسلمانو دروازس اس لکھت ان میس کفلس ونو کی ادین سارے گنہان کور مغفرت رب العالمین یل انسانس پز دل توبہ تگان یل انسانس پز یہ تگان منگن رب العالمینس پروردگار یت کن امس کورت معاف تت کن کر سان گنہان تہ مغفرت رب از کر مغفرت رب از کر مغفرت رب ون کر مغفرت رب سن حاجات کر روا
رب سٲنۍ مُشکِل کَل رب بیمارن بخش شِفا رب خٲجر بیمارن شِفا غٲیب بیمارن شِفا واخر دعوانا ان الحمدللہ رب العالمین.